یا رسول چھُکھ ژٕ مالک چھُے ژےٚ خالق، بان مشتاق یا رسول، سایہِ کٔری زِ مےٚ جایہِ تنہا، سایہِ کٔری زِ مےٚ جایہِ اَنٛد مزار، یا رسول، سایہِ کٔری زِ مےٚ جایہِ تنہا اَنٛد مزار۔ مرحبا، وۄنۍ شان تھوٚد چھُ تہٕ سون چارٕ۔ نبی صٲبٕنۍ شان بوٗزِتھ چھُ مومِن گژھان خۄش، منافقن چھُ واتان تکلیف، چھُنہ؟ لہذا اگر تُہۍ پٔزۍ پٲٹھۍ خۄش چھِو، تہٕ لہذا امہِ خوشی ہُنٛد پزِ تۄہہِ اظہار کرُن۔ شانہٕ تھوٚد چھُکھ۔ ییٚلہِ نبی صٲبٕنۍ شان چھِ گژھان بیان، مومِن کیٛاہ گژھان؟ یِہوٚے چھِ ایٖمانٕچ علامت، یِہوٚے چھِ محبتٕچ علامت، یِہوٚے چھِ نبی صٲبس سۭتۍ صحیح تہٕ رُت تعلق آسنٕچ علامت۔ اگر مٲلِس عہدٕ میلہِ، نیٚچوٗ گژھِ خۄش۔ اگر نیٚچوِس عہدٕ میلہِ، مول گژھِ خۄش۔ ؤنِو حض سٲری۔ اگر باین دۄن محبت رُت آسہِ، أکِس بٲیِس میلہِ عہدٕ، بیٛاکھ، رۄب تھٲوِو خۄش، بیٛاکھ گژھِ خۄش۔ ییٚمِس تۄہہِ دوستان پنُن آسِوٕ دُنیٲوی طور بنومُت، اگر تُہنٛدِس دوستس کانٛہہ عہدٕ میلہِ، تۄہہِ گژھِوا خوشی؟ ؤنِو حض سٲری۔ کیٛازِ؟ تعلق چھُ، محبت چھُ، وابستگی چھِ۔ اور مومنس چھِ ساروی کھۄتہٕ اعلیٰ وابستگی رسول کریمس سۭتۍ۔ نبی سٕنٛدِ وساطتہٕ چھس پتہٕ وابستگی کٔمِس سۭتۍ؟ خۄدایس سۭتۍ۔ تہٕ ییٚلہِ نبی صٲبٕنۍ شان گژھِ بیان، مومنس کیٛاہ گژھِ گژھُن؟ اللہ تعالیٰ تھٲینو ہمیشہِ خۄشحال۔ زٕ شعر پرٕ بہٕ جلدی، مگر اگر تۄہہِ واقعی، مےٚ چھُ باسان تُہنٛدۍ یِم روے چھِ، مےٚ باسان تُہۍ چھِو کینٛہہ لمحہ یژھان بیٚیہِ تہِ گُزارٕنۍ۔ حالانکہ واریاہ ژیر گوٚو، وٕنکیٚس چھُ تۄہہِ نیرنُک ٹایم، مےٚ تہِ چھُ نیرُن، وٕنہِ چھُ مےٚ أکِس دۄن جایَن واتُن بیٚیہِ تہِ۔ مگر تُہُنٛد یہِ جذبہٕ، جوش، محبت، عقیدت چھُ مےٚ مجبوٗر کران کینٛہہ گفتگو انشاءاللہ کرنہٕ خٲطرٕ۔ اگر تۄہہِ واقعی تھکاوٹ چھنہٕ کینٛہہ صبح پٮ۪ٹھٕچ اور تُہۍ حقیقی محبت، عقیدت، جوش سان کینٛہہ کلمات چھِو بوزنہٕ خٲطرٕ تیار، آپ کو بلند آواز سے سبحان اللہ کہنا پڑے گا۔ ماشاءاللہ، جلسہ بڑا بیدار ہے۔ دپان چھُکھ ژٕ مالک، چھُے ژےٚ خالق پانہٕ مشتاق، سایہِ کٔری زِ مےٚ جایہِ اَنٛد مزار، سایہِ کٔری زِ مےٚ جایہِ اَنٛد مزار۔ ٹاٹھہِ نبی آیہِ تم در خواب للہ، چھُم سٮ۪ٹھاہ بے تاب دل، آیہِ تم در خواب للہ، چھُم سٮ۪ٹھاہ بے تاب دل، لول چشمو کوٗت کالا خوٗن ہار۔ لول چشمو کوٗت کالا خوٗن ہار۔ یا رسول شان تھوٚد چھُکھ پانہٕ کٔرِتھ۔ ؤنِو سون نبی شانہٕ وول۔ سون نبی دِژٕس کٔمۍ؟ کِنہٕ دُنیاہَس منٛز کٲنٛسہِ؟ بُلندی کٔمۍ دِژ؟ عظمت کٔمۍ دِژ؟ شان کٔمۍ دِژ؟ ذِکرِ رسوٗلَس بُلندی کٔمۍ دِژ؟ کِنہٕ دُنیاہَس منٛز کٲنٛسہِ؟ ییٚلہِ یہِ رۄبہٕ سٕنٛز دِژمٕژ بُلندی چھِ، دُنیاہَس منٛز کٔمۍ سُنٛد طاقت چھُ یہِ گٹھایہِ؟ یہِ کٔمۍ سُنٛد طاقت چھُ؟ رۄب دَپان، "ورفعنا لک ذکرک"، مےٚ دِژ اَتھ بُلندی۔ موضوع چھُ بدل، عنوان، ٹاپک چھُ بدل، مےٚ پیٚیہِ نظر شانِ اہلِ بیت، ہاں؟ تہٕ الحمدللہ تۄہہِ ٲسۍ صُبح پٮ۪ٹھ اَتھ مُتعلِق خطاب سماعت کٔرمٕتۍ۔ بہٕ چھُس مِنٹَن منٛز کوٗشِش کَرٕ بہٕ تۄہہِ تام مین پیغام، کانفرنس ہُنٛد یُس مین مُدعا مقصد چھُ، اَمیُک مین پیغام۔ الحمدللہ علماء آسہِ تۄہہِ تفصیٖلی گُفتگوٗ کوٚرمُت، لیکن مےٚ کٔر قرآن مجیدٕچ اَکھ آیت تلاوت، تَمہِ عنوان کہِ حوالہٕ چھُس بہٕ تُہُنٛد یژھان ذہن تھوڑا بہت گۄڈٕ بیدار کَرُن۔ میں آپ کو بتانا چاہتا ہوں، ؤنِو نبی پاکَن ہٕنٛز شان۔ بلند، ؤنِو سٲری۔ حضوٗرن ہٕنٛز شان، عظمت، کمال، تمام شاندار یِم دُنیاہس منٛز آیہِ، تِمو ساری منٛز چھُ شان اعلیٰ رسول کریٖمس۔ نہ بنیو یُتھ کانٛہہ، نہ بنہِ یُتھ کانٛہہ، یہِ گژھِ تھاوُن یاد۔ ہر لحاظ لا مثال، لا مثال پیغمبر۔ فضٲیلن منٛز رب پانے فرمان، "ورفع بعضهم درجات"۔ یِمو ساروی رسولو منٛز دِژ مےٚ أکِس رسولس ساروی کھۄتہٕ اعلیٰ درجہٕ، سُہ گوٚو محمد رسول اللہ۔ یِم سارنٕے رسولن الگ الگ شان، عظمت، کمالات، درجات، معجزات، فضٲیل الگ الگ کٔرِن عطا، تِم سٲری کٔرِن جمع سٲنِس رسولس منٛز عطا۔ اور حضوٗرن ہٕنٛز شان چھِ یِژٕے کٲفی اَسہِ بوزنہٕ خٲطرٕ کہِ ییٚلہِ کائنات وۄنۍ بننَے ٲس، صرف ٲسۍ روح بنیمٕتۍ، اللہ تعالیٰ ہن کٔرۍ سٲری انبیاء جمع۔ امہِ خٲطرٕ پٔرِو سورہ آل عمران تفصیٖلاً، بہٕ دِمہٕ اِشارَے ہوت۔ سٲری انبیاء کٔرِن جمع عالمِ ارواحس منٛز۔ دوٚپنکھ، "اے نبیو، یِیِو، بُلاون وول خدا، یِنہٕ وٲلۍ انبیاء۔" مگر سوال چھُ، یِم بُلٲیِن کمہِ موٗجوٗب؟ عنوان کیٛاہ اوس محفل؟ ٹاپک کیٛاہ اوس مجلس ہُنٛد؟ موضوع کیٛاہ اوس محفل ہُنٛد؟ بدل کانٛہہ چھُنہٕ بُلاوان، بُلاوان چھُ خدا۔ عامن چھُنہٕ بُلاوان، بُلاوان چھُ خاص نبیَنٕے ہوت۔ آدم تا عیسیٰ، یِم تہِ انبیاہن ہٕنٛدۍ روح، یِم کٔرِن سٲری جمع۔ پانے کوٚرُن بیان۔ بیان کٔمۍ کوٚر؟ بولیے۔ اللہ اکبر۔ مگر ووٚننکھ کیٛاہ؟ بہٕ سوزو دُنیاہس، کتاب دِمو، حکمت دِمو، نبوت دِمو۔ ثم جاءکم رسول، تمہِ پتہٕ یی میون خاص رسول تۄہہِ کُن۔ یہِ چھُ عالمِ ارواحس منٛز مجلس یِوان مناونہٕ۔ مناوان کُس؟ بیان کُس کران؟ بوزناوان کمن؟ اے نبیو، بہٕ دِمو نبوت، بہٕ دِمو کتاب، بہٕ دِمو حکمت، تۄہہِ سوزو بہٕ دُنیاہس نبی بٔنِتھ، رسول بٔنِتھ، پیغمبر بٔنِتھ۔ ثم جاءکم، پتہٕ یی تۄہہِ کُن۔ پتہٕ بیان کتہِ چھُ گژھان؟ عالمِ۔ تُہۍ چھا مےٚ کُن سٲری ہُشارٕے؟ آپ کہیں نہیں جائیں گے، بس چند منٹوں میں آپ کو میں بات بتا دوں گا۔ اونچا بولیے سبحان اللہ۔ اے نبیو، تۄہہِ سوزو دُنیاہس، کتاب دِمو، حکمت دِمو، نبوت دِمو۔ ثم جاءکم، پھر آئے گا تمہارے پاس۔ ییٚلہِ تۄہہِ بہٕ سوزو، پھر آئے گا رسول، میون خاص نبی۔ اے لوگو، غور کٔرِو، انبیاء چھِ بوزان روح تِہِنٛدۍ، بوزناوان چھُ خدا، مگر ٹاپک چھُ شانِ محمد رسول اللہ۔ خیال کٔرِو، ییٚلہِ پروردگارن سٲری نبی بُلٲے، پانہٕ چھُ بیان کران، رسولس متعلق چھُ پننٮ۪ن سارنٕے نبیَن دِوان تعارف۔ پننِس خاص رسولس متعلق چھُ پنُن خدا پانے دِوان۔ کیٛاہ چھُ ونان؟ تمہِ پتہٕ یِیہِ تۄہہِ کُن۔ وۄنۍ چھِنہٕ عالمِ اجساد بنیمٕتۍ، دُنیا بنیو نہٕ وۄنۍ، صرف چھِ روح بنیمٕتۍ۔ رب چھُ پانے ونان، پھر تمہارے پاس آئے گا۔ سارنٕے نبیَن آئے گا۔ خدایَن کیٛاہ ووٚن؟ آئے گا۔ ؤنِو سٲری۔ آئے گا۔ رسولن تہِ تھٲوٕن ڈیوٹی۔ تُہۍ ییٚلہِ وۄنۍ دُنیاہَس گٔژھِو، تُہۍ تہِ ؤنۍزیو یی، آئے گا۔ پرٛٮ۪تھ کانٛہہ رسول روٗد پننہِ پننہِ زمانہٕ توحیٖدٕچ دعوت دِوان، مگر سۭتۍ روٗد ونان، آئے گا۔ سۭتۍ روٗد ونان، یۄس ربن یہِ ڈیوٹی، ربن یہِ جملہٕ ووٚن نا، آئے گا، یہِ تھٲوٕن ڈیوٹی وۄنۍ کٕمن؟ نبیَن۔ دوٚپنکھ، أمِس رسولس مُتعلق روٗزیو تُہۍ تہِ لُکن تعارُف دِوان، آئے گا۔ بہٕ چھُس تۄہہِ یہِ کتھ یژھان بوزناوٕنۍ، اَسہِ کوٗتاہ شُکر پزِ کرُن کہِ اَسہِ کُن کُس رسول آو گۄڈٕ۔ اَمہِ پتہٕ کرٕ بہٕ پیغامس مُتعلق گُزٲرِش، بس 2 منٹن منٛز۔ انبیاء کرام روٗدۍ پننٮ۪ن پننٮ۪ن زمانن منٛز ونان، یہ رسول۔ اونچا، وہ پیچھے والے بھی بولے۔ کیٛاہ ووٚنُکھ؟ ؤنِو گۄڈٕ کٔمۍ ووٚن یہِ لفظ؟ اگر تُہۍ بیدار چھِو، مےٚ چھُ باسان ہُشار چھِو، الحمدللہ۔ گۄڈٕ کٔمۍ ووٚن یہِ؟ کیٛاہ ووٚنُن؟ آئے گا۔ پتہٕ کٔمۍ روٗدۍ ونان؟ رسول۔ یِم نا محفل منٛز ٲسۍ۔ آئے گا، آئے گا۔ یوٚتانٮ۪تھ زمانہٕ ووت حضرت خلیل اللہ سُنٛد۔ خلیل اللہن ووٚن نہٕ وۄنۍ آئے گا کینٛہہ۔ تٔمۍ ووٚن آئے گا۔ مگر أمۍ کٔرٕس سۭتۍ ایڈریس ہنا، دعا کوٚرُن، دوٚپُن، رۄبا، وۄنۍ چھُ أمِس یُنُے۔ یہِ گوٚژھ یُن میٛانے ذُریت منٛز۔ ہاے، ہاے، ہاے۔ شانہٕ وول نبی حض۔ 3500 ؤری برونٛٹھ خلیل اللہ کعبہٕ بناوان۔ اے خلیل، وَن کیٛاہ گژھی؟ دوٚپُن، رۄبا، مےٚ چھُنہٕ کینٛہہ ضروٗرت، چٲنِس حُکمس کٔرٕم پیروی، کعبہٕ بنووُم۔ دوٚپنس، منٛگ کینٛژھا؟ دوٚپُن، منٛگُن چھُم نہٕ کینٛہہ، بس وۄنۍ گوٚژھ یہِ رسوٗل، ییٚمۍ سُنٛد اَسہِ سالہا ؤری پٮ۪ٹھ ووت انتظار کران۔ انبیاءن روٗد ونان، آئے گا، آئے گا، آئے گا۔ ییٚمِس مُتعلِق اَسہِ عہد پیمان ہیوٚتُکھ، اے پروردگار، وۄنۍ کر تہٕ ییٚمِس خلیل اللہ سی یٲریا۔ ربنا وابعث فیہم رسولا، یہِ شانہٕ وول سون یہِ سردار گوٚژھ یُن سانے ذُریت منٛز۔ دَپُس، خلیل، چٲنِس عظمتس چھا ونُن کینٛہہ؟ چٲنِس شانس چھا؟ چانہِ ذُریت منٛزے واریاہ نبی تہٕ رسوٗل چھِ یِنہٕ وٲلۍ، مگر یہِ کیٛازِ موٚنگتھس؟ یِہوٚے رسوٗل گوٚژھ خصوٗصیت یُن۔ دوٚپُن، اور نبی تو نبی ضرور ہے، لیکن یہ صرف نبی نہیں، یہ نبیوں کا امام ہے۔ جان بھی قربان ہے عظمت رسول پر، عظمت رسول پر۔ آگے بڑھو جلدی سے لوگو، توجہ سے بات سننا۔ اپنے نبی کی محبت میں آئے ہو تو دل کھول کے بات سنو۔ اپنے خون جگر میں آپ کے سامنے رکھ رہا ہوں۔ اگر نبی سے دل جوڑنا چاہتے ہو تو سن لو۔ سب انبیاء کرام روٗدۍ ونان، ؤلِو مےٚ دیٖتو جواب۔ خلیل اللہ دپان، آ، نبی چھِ واریاہ، رسول چھِ۔ بہٕ چھُس پانہٕ نبی، مول تہِ نبی، نیٚچی تہِ نبی، نیٚچوٮ۪ن ہٕنٛدۍ نیٚچی تہِ نبی۔ مگر خلیل، یہِ کیٛاہ شانہ؟ دوٚپُن، اور تو رسول ضرور ہے، لیکن یہ رسولوں کا بھی رسول ہے، اور تو امام ضرور ہے، لیکن یہ اماموں کا، اور تو سردار ضرور ہے، لیکن یہ سرداروں کا بھی سردار ہے۔ خلق سے اولیاء، اولیاء سے رسول۔ اعلیٰ حضرت کیا بہترین ترجمانی کران محدث بریلوی، دپان، خلق سے اولیاء، اولیاء سے رسول، رسول۔ خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ۔ یہِ ما چھُ بدل کٲنٛسہِ ہُنٛد؟ ییٚلہِ یہِ ہمارا نبی چھُ، تیٚلہِ گژھِ تۄہہِ فخر آسُن اَتھ پٮ۪ٹھ۔ یہِ بہٕ وَنان چھُس، یہِ کیٛاہ شان چھِ، یہِ کۄس عظمت چھِ۔ آگے بڑھ کے پتہ چلے گا انہیں کیا شان ہمیں ملی ہے۔ تیٚلہِ گژھِ اَسہِ فخر آسُن، یہ ہمارا نبی ہے۔ ییٚمِس خلیل اللہ دَپان، یہِ گوٚژھ یُن میٛانہِ ذُریت منٛز۔ یُن کٕمَن کُن چھُس؟ نہ بڑِ وَنان چھُم، یُن کٕمَن کُن چھُس؟ رہبر کٕمَن بَنہِ؟ امام کٕمَن بَنہِ؟ خلیل دَپان، یہِ گوٚژھ یُن میٛانہِ ذُریت منٛز۔ میٛانہِ جوان، وۄنۍ کوتاہ فخر گژھِ یہِ آسُن۔ اور رسولوں سے اعلیٰ۔ اگر تۄہہِ شرم گژھِ نہٕ، اگر تۄہہِ تھکاوٹ گژھِ نہٕ، نبی صٲبٕنۍ عظمت اگر تۄہہِ مد نظر چھو، اتھٕ تھوٚد تُلِتھ گژھِ ہا کینٛہہ پرابلم اگر أسۍ ونو ہمارا نبی؟ ہاں؟ یِم اتھٕ بنن گواہ۔ اتھ پٮ۪ٹھ چھوا پژھ؟ قرآن دپان قیامتٕکۍ دۄہ گژھِ زبانن پٮ۪ٹھ مۄہر، یِم اتھٕ دِن گوٲہی۔ یِم اتھٕ دپنس واتہِ کِس سرزمینس پٮ۪ٹھ ٲسۍ عاشقانِ رسول آمٕتۍ۔ مولوی صٲب اوس دپان ہمارا نبی، یِم ٲسۍ اتھٕ تُلِتھ فخرن ونان ہمارا نبی۔ ؤنِو سٲری، خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ۔ بولیے ہمارا نبی، اور رسولوں سے اعلیٰ۔ ہاں، توجہ، توجہ۔ یہ فخر ہمیں لوگو، سنیے لوگو، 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 أسۍ کیٛازِ چھِ وَنان فخر سان ہمارا نبی؟ یِم نبیَس تعریف کرن، یِم نبیَس زُو ونن، یِم نبیَس جان ونن، یِم نبی پاکس پننہِ زُو کھۄتہٕ ٹوٹھ تھاون، یِم نبی پاکس پنُن تن من دھن جان مال اولاد قربان کرن، یِم دپن کروں تیرے نام پہ جاں فدا، بس ایک جاں نہیں، دو جہاں فدا، دو جہاں سے بھی نہیں جی بھرا، کروں کیا، کروڑوں کروڑوں جہاں نہیں، یِم دپن قربان لگہِ نئی پایہِ ناز میٲنۍ جوانی۔ کٔمِس کٔمِس شوق بہٕ گژھٕ ہا قربان پننہِ ییٚمِس رسول کریم قبول کرِ، یہِ چھا لۄکٹُے تماشا؟ ربس قربان۔ لیکن پایہِ ناز میٲنۍ جوانی امہِ مایہِ چانہِ راتھ دۄہ چھُس نالہٕ دِوٲنی۔ امہِ مایہِ چانہِ راتھ دۄہ چھُس۔ بوٚڑ سرمایہِ چھُے نبی، دپان چھُم مال دولت جاہ و حشمت نعت پرٕنۍ چٲنۍ۔ چھُم مال و دولت جاہ و حشمت نعت پرٕنۍ۔ ٹاٹھہِ نبی یوٚدوَے مےٚ منظوٗر تھاوِ ہمساے چھم مےٚ سلطان۔ یوٚدوَے مےٚ منظوٗر سۄے چھم مےٚ سلطان۔ خلیل اللہ کیٛاہ گوٚژھ یُن؟ خدایا، یہِ گوٚژھ یُن۔ ؤنِو اَکہِ لَٹہِ سٲری۔ زمانہٕ ییٚلہِ برونٛہہ برونٛہہ گوٚو پکان، اللہ اکبر، سبحان اللہ۔ موسیٰ کلیم اللہ، موسیٰ کلیم اللہ دپان، میانہِ خدایا، کاش بہٕ نبی آسنہٕ بجایہِ ٲخری نبی سٕنٛدِس اُمتس منٛز آسہٕ ہا۔ اے خدایا، اے خدایا، توجہ، کُس ونان؟ موسیٰ چھُنہٕ عام شخص، یہِ چھُ رسول، چھُ رسول۔ وحدانیت پتہٕ چھُ رسالتُک درجہٕ۔ موسیٰ کلیم اللہ چھُ رسول اللہ، ییٚمِس کتاب میلے، ییٚمِس رسالت میلے، ییٚمِس نٔو شریعت میلے۔ اللہ اکبر۔ ییٚمِس سۭتۍ خدایَن پانے کتھٕ کرِ۔ کلام الکلیم اللہ، یُتھ اکھ اعلیٰ مقام میلُن، یُتھ اعلیٰ مقام۔ تُہۍ چھِو حظ ییٚتہِ؟ مگر میانیو بزرگو، جوانو، اسلامی بیٚنیو، فخر کٔرِو پننِس مقدرس پٮ۪ٹھ۔ موسیٰ ہیوٗ شخص، اے اعلیٰ رسول تہِ دپان، خدایا، کاش بہٕ ٲخری نبی سٕنٛدِس اُمتس منٛز آسہٕ۔ اُمتس منٛز آسہٕ۔ اللہ، سبحان اللہ، سبحان اللہ۔ اسہِ ما مونٛگ خدایس؟ أسۍ أنۍ خداین یتھ اُمتس منٛز منٛگنہٕ بغٲر۔ اللہ، سبحان اللہ، سبحان اللہ۔ اوے دوٚپنَے من اللہ، تھوٚو مےٚ مِنت۔ لقد من اللہ علی المؤمنین، دوٚپنَے یہِ تھوٚو مےٚ مومنن مِنت۔ یہِ کیٛاہ ترِ تٔمِس فِکرِ یُس حضوٗرس تولہِ؟ آز نہ، آز چھِ ترٛکڑِ ہٮ۪تھ درٛٲمٕتۍ أڑۍ۔ تولان نبی صٲبنِس علمس، کمالس، شانس، عظمتس، تولہِ نہٕ۔ دٮ۪ماغ چھُکھ خراب کوٚرمُت اڑیو۔ یِمن فیس بُکُک چسکہٕ چھُ، یوٗٹیوٗبُک چسکہٕ چھُ، مولویَن کھٔتۍ، دِتِکھ فتنہٕ دٲرِتھ۔ سٲنۍ یِم نوجوان، یِمن چھَنہٕ بِچارن پَیی حق تہٕ بٲطِل گوٚو کیٛاہ۔ ژھٕنِکھ پننٮ۪ن اولیاہن ہُنٛد دامن یَلہٕ ترٛٲوِتھ۔ یاد تھٲیزیو، یِم اولیاہن نِش ژھٮ۪نن نا، وہ کسی کام کے نہیں رہیں گے، تھٲیزیو یاد۔ اوے چھُ ربن دوٚپمُت، میانٮ۪ن انعام یافتہٕ بندن ہٕنٛدٮ۪ن وتن پٮ۪ٹھ پٔکِو۔ اوے چھُ دوٚپمُت، تِمن ہٕنٛدِ وتہِ پٮ۪ٹھ پٔکِو، یِم مےٚ کُن آیہِ۔ اوے دوٚپنَے، وکونوا مع الصادقین، میانٮ۪ن پٔزیارٮ۪ن سۭتۍ روز وابستہٕ۔ نماز تہِ پَر، ایمان تہِ اَن، مگر اگر ایمان بچاوُن چھے، عمل بچاوٕنۍ چھے، وکونوا مع الصادقین، میانٮ۪ن ٹاٹھٮ۪ن سۭتۍ روز وابستہٕ۔ یِہوٚے وجہ چھُ، ییٚلہِ یِہنٛدِ محبتٕچ، یِہنٛدٮ۪ن تعلیٖماتن ہٕنٛز گردنہِ منٛز پٹہٕ نٮ۪بر گوٚو، گوٚو آوارٕ یہِ، گوٚو یہِ آوارٕ۔ تُہۍ ٲسِو پتہٕ وٕچھان، یِمن لۄنٛڈن ہٕنٛز آوارگی کیٛاہ چھِ پتہٕ آسان۔ یِم کمہِ کمہِ آیہِ چھِ فتوا لگاوان، یِم کمہِ کمہِ آیہِ چھِ کتھٕ کران۔ عقل چھِ حیران گژھان۔ کھنہِ گگُر چھُ آسان یُتُے بوٚڑ، أمِس چھَنہٕ وٕنہِ پَیی وضوٗ کتھ چیٖزس چھُ ناو۔ یہِ چھُ 60 وُہرِس بُڈ بُزرگس دَپان، ژٕ چھُکھ شرک کران۔ 60 وُہرِس بُزرگس دَپان، یہِ چھُ شرک کران۔ یہِ چھِ أمِس آوارگی آسان، أمِس ییٚلہِ رز گٔے یَلہٕ، یہِ گوٚو آوارٕ۔ أمِس چھِ پنٕنۍ مرضی پتہٕ یہِ وَنہِ کیٛاہ، یہِ بَکہِ کیٛاہ۔ تُہۍ چھا مےٚ کُن سٲری توجہ؟ آ، تہٕ یہِ ترِ یہِ مِنت فِکرِ تِمن، یِمن فخر چھُ اَسہِ میلیو نبی۔ تُہۍ چھا ییٚتۍ؟ اَوَے موٗجوٗب چھِ أسۍ دَپان، یَتھ دورس منٛز ییٚلہِ وۄنۍ پننِس نبیَس مُتعلق زان چھو حٲصِل کرٕنۍ، اعلیٰ حضرت صٲبُن دامن رٔٹِو، تۄہہِ ترِ پانے فِکرِ۔ چھُنہ یَتھ زمانس منٛز ییٚمہِ نبیتُک فتنہٕ چھُنہ وۄتھان، تَمے فتنہٕ مُطابق تٔتھۍ فتنس چیلنج کرنہٕ خٲطرٕ چھُ اللہ تعالیٰ ضروٗر کٲنٛسہِ شخصس پٲدٕ کران۔ اگر تُہۍ تاریخ انبیاء پٔرِو، انبیاء کرامن ہٕنٛز تاریخ چھِ یتھ زمانس منٛز ییٚمہِ نبیتُک فتنہٕ ووٚتھ، زمان کِس پیغمبرس آو تمے مقامُک، تمے اندازٕ مقام دِنہٕ، کمال دِنہٕ، معجزٕ دِنہٕ، تٔمِس پیوٚو تتھ فتنس چیلنج، تتھ جواب، تتھ چیلنجس دیُن۔ جیسے موسیٰ کلیم اللہ دور اوس، امہِ دۄہ اوس جادوگری ہُنٛد دور زیادٕ۔ کٔمۍ سُنٛد دور؟ جادوگری ہُنٛد دور اوس۔ پروردگارن دیُت سٲرسٕے کُنُے جواب، اکھ آسہٕ۔ اکھے آسہٕ۔ ییٚلہِ فرعونس آو، ییٚلہِ تٔمِس جڑ ووت ژۄپور، دوٚپُن، بہٕ پوشہٕ نہٕ موسیٰ ہس۔ دوٚپنکھ، أنِو سٲری جادوگر۔ ساسہٕ بٔدی جادوگر أنِکھ مُقابلس کٔمِس؟ موسیٰ کلیم اللہ۔ جادو اوس توڑ کرُن۔ ساسہٕ بٔدیو جادوگرو ترٛایہِ رزٕ۔ یِمن رزن بنے سرف۔ کیٛاہ بنے؟ ساسہٕ بٔدی 10 سرف۔ یِم چھِ سٲری پکان موسیٰ کلیم اللہس کُن۔ بُتھِ چھُ اکے شخص۔ سٲری چھِ پکان کٔمِس کُن؟ جادوگرو چلو جادو۔ پروردگارن دوٚپُس، موسیٰ، ڈرنٕچ چھَنہٕ ضروٗرت۔ کُس تام چھُ سگریٹ چٮ۪وان ییٚتہِ أنٛدۍ أنٛدۍ یپٲرۍ، یِم کٔرِو کھڑا بہٕ نصیحت۔ سگریٹ دٔجِو کَنہِ وَنہِ۔ یِمن چھُنہٕ یہِ حیا گژھان کینٛہہ، أسۍ کَتہِ چھِ وٕنکیٚس؟ تُہۍ چھا مےٚ کُن سٲری؟ بے شک۔ موسیٰ کلیم اللہ سُنٛد پٔکۍ، کیٛاہ پٔکۍ؟ سرف۔ سرف۔ پروردگار ووٚن، موسیٰ، ڈرنٕچ چھَنہٕ ضروٗرت، ترٛاو پنُن عصا پتھر۔ عصا ییٚلہِ پتھر ترٛووُکھ، اتھ بنیو یُتھ بوٚڑ ازدہا، أمۍ نِیہِ سٲری زٕ نٮ۪نٛگلٲیِتھ یکجا۔ تمام جادوگرن ہٕنٛدۍ جادو مۄکلے أتھۍ سۭتۍ۔ تِمو دِژ کرٛٮ۪کھ، "آمنا برب موسیٰ و ہارون۔" اَسہِ ہسا اوٚن ایمان ہارون سٕنٛدِس تہٕ موسیٰ سٕنٛدِس خۄدایس۔ کٔمِس اوٚن ایمان؟ ہارون سٕنٛدِس تہٕ اَتہِ اوس تِم نۄقطہٕ بیٛاکھ یاد۔ تِمو ووٚن نہٕ سیوٚدُے، "اَسہِ اوٚن ایمان خۄدایس۔" یہِ ووٚنُکھ نہٕ سیوٚدُے، "اَسہِ اوٚن ایمان خۄدایس۔" دوٚپُکھ، "ایمان اوٚن ہارون سٕنٛدِس، موسیٰ سٕنٛدِس رۄبس اوٚن اَسہِ ایمان۔" اللہ اللہ، پروردگارن کوٚر درجہِ۔ خۄدایس لوٚگ یہِ پسنٛد، اوے اوٚنُن تہِ۔ نتہٕ ونہِ ہن، "اَسہِ اوٚن ایمان کٔمِس؟ خۄدایس۔" دوٚپُن، "نہ، اَسہِ اوٚن یِہنٛدے ذٔریعہٕ ایمان، لہذا یِہُنٛدُے یوت۔" اللہ اکبر۔ تہٕ عرض چھُم کرُن، یتھ زمانس منٛز ییٚمہِ آیہِ چیلنج اوس، تمے آیہِ اوس اللہ تعالیٰ دِوان پیغمبرس کمال۔ اگر عیسیٰ سُنٛد دور تُہۍ پٔرِو، عیسیٰ سٕنٛدِس زمانس منٛز اوس میڈیکل ساینس زیادٕ، طب یتھ ونان چھِ، طب، میڈیکل ساینس۔ یہِ اوس عروجس پٮ۪ٹھ، علاج و معالجہ، میڈیکل ساینس یتھ ونان چھِ أزکِس دورس منٛز، یہِ اوس عروجس پٮ۪ٹھ۔ یِم ٲسۍ علاج خطرناک پٲٹھۍ کران، مگر سٲرسٕے ہٮ۪کان ٲسۍ علاج کٔرِتھ، مگر مردس ما کرِہن زِندٕ؟ یہِ چھُنہٕ وُنِس تام گوٚمتُے، تا آیندم تہِ گوٚو نہٕ وُنہِ، اور گژھِ تہِ نہٕ زانٛہہ انشاءاللہ۔ یہِ چھُ خۄداے سُنٛد وعدٕ، مرد ہیٚکہِ نہٕ دوبارٕ زِندٕ گٔژھِتھ۔ یِم ٲسۍ سارنٕے دادٮ۪ن علاج، یِمن اوس چیلنج، اَسہِ نِش چھُ یہِ طب، اَسہِ نِش چھُ میڈیکل ساینس۔ یِم ٲسۍ عیسیٰ علیہ السلامس دِوان چیلنج۔ پروردگارن دوٚپُکھ، ؤلِو، کٔرِو مُقابلہٕ میٲنِس عیسیٰ سۭتۍ۔ پروردگارن دیُت عیسیٰ پیغمبرس کمال، دوٚپنس، ژٕ تُلُکھ مردٕ تھوٚد۔ إني أحيي الموتى، بہٕ چھُسکھ مردٕ کران زِندٕ۔ ؤنِو، اتھ چیلنجس کیٛاہ کرن وۄنۍ؟ عرض کوٚرُم، پرٛٮ۪تھ زمانس منٛز ییٚلہِ چیلنج اوس آسان، ییٚمیُک چیلنج ییٚمہِ آیہِ آسہِ، پیغمبر اوس تَمہِ آیہِ جواب دِوان۔ یِتھے پٲٹھۍ ییٚلہِ نبی صٲبُن زمانہٕ اوس، اتھ منٛز ٲس لُکن فصاحت کلامس منٛز، فصیح بلیغ ٲسۍ عربی لُکھ بولن وٲلۍ آسان خطرناک، یِمن سۭتۍ اوس نہٕ آسان کانٛہہ چیلنج کٔرِتھ۔ پروردگارن دیُت قرآنِ مجیٖد، دوٚپنکھ، اگر تُہۍ پننِس کلامس پٮ۪ٹھ دم چھُو، أنۍتو قرآنِ پاکس سۭتۍ اکھ آیتہ بنٲوِتھ۔ الغرض ہر زمانس منٛز روٗد چیلنج یِوان، لیکن ییٚلہِ وۄنۍ نبی سُنٛد دور مۄکلیو، وۄنۍ یِن نہٕ نبی۔ ؤنِو وۄنۍ سٲری، وۄنۍ یِن نہٕ، ییٚلہِ وۄنۍ فتنہٕ یِن، وۄنۍ یِن نہٕ نبی، ییٚلہِ وۄنۍ سوال یِن، وۄنۍ یِن نہٕ نبی۔ مےٚ دوٚپ، اے نبی، وۄنۍ کُس دِیہِ یِمن سوالن جواب؟ دوٚپُن، العلماء ورثة الانبیاء، عٲلِم چھِ وٲرِث آسان نبیَن ہٕنٛدۍ، یِم کرن پانے سوالن جواب۔ لہذا ہر زمانس منٛز ییٚمہِ آیہِ فتنہٕ اوس، تمے آیہِ گٔے ہر زمانس منٛز شخصیات کھڑا، تِمو دیُت جواب، نبی یِن نہٕ وۄنۍ کینٛہہ، رسول یِن نہٕ وۄنۍ کینٛہہ، لیکن ییٚلہِ فتنہٕ کھڑا گژھِ، تیٚلہِ گژھِ شخص کھڑا یُس یِہنٛدٮ۪ن سوالن ڈُٹوک جواب۔ ییٚلہِ فتنہٕ وہابیت ووت، حیات النبیس گوٚو انکار، علمِ غیبس گوٚو انکار، یا رسول اللہ پرنس گوٚو انکار، درود حضورس گوٚو، ؤنِو دٔرۍ اولیان گوٚو، انبیان ہٕنٛدِس نوٗرس گوٚو، ختمِ نبوتس گوٚو انکار، بے شمار سوال آے کھڑا۔ اللہ تعالیٰ نے بریلی کی سرزمین میں احمد رضا کو ان سارے فتنوں کا جواب دینے کے لیے تیار کر لیا ہے۔ وۄنۍ یِم نبی سٕنٛدِس علمس ڈِفٮ۪نس کرن، نبی چھا تِہُنٛدُے؟ نہ، جواب دیُتمو نہٕ کینٛہہ۔ میں انصاف کی بات کر رہا ہوں۔ یُس وۄنۍ نبی صٲب سُنٛد علم چھُ شیطان سٕنٛدِ علمہٕ کھۄتہٕ کم۔ یُس یہِ ونہِ، بیٚیہِ چھُنہٕ یہِ یہوٗدۍ، نصرٲنۍ تہٕ ہیوٚنٛد ونان، یہِ چھُ کلمہٕ پرن وول لیکھان کِتابہِ منٛز۔ مےٚ چھَنہٕ کِتاب وٕنکیٚس ہاوٕنۍ ضوٚرتھ کینٛہہ، اگر تۄہہِ منٛز کٲنٛسہِ ضوٚرتھ آسہِ، اَسہِ چھِ ذِمہٕ دار ریاض صٲب یپٲرۍ، محترم گُلزار صٲب چھِ یا باقٕے یِم پنٕنۍ احباب، یِمن سۭتۍ کٔرۍزیو رٲبطہٕ، مرکز ؤسِو، أسۍ ہاوو تۄہہِ پانے کِتابہِ منٛز کٕم چھِ لیکھن وٲلۍ۔ لیکن میں ذمہ دار اسٹیج پہ بات کر رہا ہوں، علماء کی موجودگی میں، یُس کِتابہِ منٛز لیکھِ، پننِس پانس مسلمان ونن وول تہِ، دپہِ نبی صٲبُن علم چھُ شیطان سٕنٛدِ علمہٕ کھۄتہٕ کم۔ ون وۄنۍ أمۍ سُنٛد چھا نبی؟ نہ، جواب دِیِو تُہۍ۔ تُہۍ کٔرِو فٲصلہٕ۔ ییٚمۍ وۄنۍ نبی صٲبنِس علمسٕے گٹھو، نبی کیُتھ أمۍ سُنٛد؟ وَلہٕ بہٕ بوزناوَکھ نبی کٔمۍ سُنٛد چھُ۔ وَلہٕ بہٕ بوزناوَکھ۔ اعلیٰ حضرتس گوٚو مکس منٛز سوال۔ دوٚپُس، اَسہِ بوٗز تُہۍ چھِو دَپان نبیَس چھُ علمِ غٲب۔ یہِ چھُ آز برونٛٹھ 100 ؤری۔ فرمونکھ، آ، بہٕ چھُس نبیَس مانان، غٲبُک علم خۄدایَن چھُس دیُتمُت، عطا کوٚرمُت۔ دوٚپنس، دٔلیٖل؟ یہِ اوس حجس گوٚمُت، اَتہِ ما اَنہِ ہے کِتابہٕ؟ دوٚپنس، مےٚ دِیِو تھوڑا مۄہلت۔ خانہ کعبہ کِس صحنس منٛز بیوٗٹھ، 2 گھنٹن منٛز کٔرٕن ہتہٕ بٔدٮ۪ن صفحاتن پٮ۪ٹھ ضخیٖم کِتاب تیار، ناو تھوونس الدولۃ المکیہ بالمادۃ الغیبیہ۔ مکی دولت غیبی عنایت۔ مکی دولت غیبی عنایت۔ ییٚلہِ تیار گٔے کِتاب، عربٕکۍ تَمہِ وقتٕکۍ علماء روٗدۍ دنٛگ۔ دوٚپُس، احمد رضا، ییٖتۍ حوالہٕ دِتِتھ ژےٚ کِتابہِ منٛز، مگر اکھ کِتاب تہِ چھَنہٕ ژےٚ اویلیبل ییٚتہِ۔ یہ کیا ہو رہا تھا؟ دوٚپنکھ، احمد رضا کا قلم چل رہا تھا، فیضان مدینے سے آ رہا تھا۔ فیضان مدینے سے آ رہا تھا۔ اب سنیے۔ علمِ غیبس پٮ۪ٹھ کوٚرُن تحفظ رسول کریمس۔ دیُتمُت کٔمۍ؟ میانیو عزیزو، میانیو بزرگو، خلق سے اولیاء، اولیاء سے رسول، بولو، اور رسولوں سے۔ یُس نبی صٲبنِس علمس حملہٕ کرِ، تٔمۍ سُنٛد چھا نبی؟ یُس نبیَس دَپہِ، یہِ چھُ مےٚ ہیوٗ اِنسانا، تٔمۍ سُنٛد چھا نبی؟ یُس دَپہِ، نبیَس تہِ اونٛگجے، مےٚ تہِ اونٛگجے، تٔمِس تہِ 10، مےٚ تہِ 10، سُہ تہِ کھٮ۪وان چٮ۪وان، بہٕ تہِ کھٮ۪وان چٮ۪وان، یعنی مشابہت تہٕ مماثلت کرٮ۪س پانس سۭتۍ، ؤنِو، أمۍ سُنٛد چھا نبی؟ بولو۔ یُس نبیَس شانہٕ وول مانہِ، عظمت وول مانہِ، کمال وول مانہِ، سُے کمال یُس خۄدایَن دیُتُس، اَسہِ ما دیُتُس؟ نوٗر کٔمۍ دیُتُس؟ رحمت للعالمین کٔمۍ بنوو؟ سید الانبیاء کٔمۍ بنوو؟ اے لوگو، اوے پیوٚو ونُن، اگر وٕچھُن چھُو نبی سُنٛد کمال، تو احمد رضا کا دامن پکڑنا پڑے گا۔ آز درٛاے لُکھ، تِم درٛاے ترٛکڑِ ہٮ۪تھ، تِم چھِ نبیَس تولان۔ مگر اعلیٰ حضرت دپان، ہے ہو، اونٛگجن تولن والیو، اونٛگجن وٕچھن والیو، اگر پردٕ تھوٚد تُلمُت آسہِ، ژےٚ یی ہنا بیٚیہِ تہِ نظرِ کِہیٖنۍ۔ سبحان اللہ۔ کیٛاہ یی نظرِ؟ سورج الٹے، پاؤں پلٹے، چاند اشارے سے ہو چاک۔ سورج الٹے، پاؤں پلٹے، چاند اشارے سے ہو چاک۔ اندھے نجدی دیکھ لے قدرت رسول اللہ کی، اندھے نجدی دیکھ لے قدرت رسول اللہ کی۔ جان بھی قربان ہے۔ ؤنِو میانیو عزیزو، کمال وول چھُنا وۄنۍ نبی؟ بنوو کٔمۍ؟ اوے دوٚپ مےٚ، یہِ کمال کتہِ کتہِ ترِ مےٚ تہٕ ژےٚ فِکرِ؟ یتھ مختصر وقتس منٛز کیٛاہ کرے بہٕ فِکرِ تارنٕچ کوٗشش؟ مگر اتنی بات ضروٗر سُنو، کیُتھ کمال وول میلیووُے، کیُتھ شانہٕ وول میلیووُے۔ موسیٰ دپان، خدایا، کاش بہٕ نبی آسنہٕ بجایہِ ٲخری نبی سٕنٛدِس۔ آ، یِم کیٛاہ روٗدۍ وۄنۍ نبی ونان؟ تیٚلہِ سا بوٗزِو توجہ کٔمِس؟ آے تیٲری کرُن غلامی۔ یہِ لفظ کٔمۍ ووٚن گۄڈٕ؟ شاباش، یِتھے پٲٹھۍ روٗزِو جُڑِتھ بس مِنٹن منٛز۔ آے تیٲری رب العالمین کرُن، کامیاب کرنو رب العالمین۔ یہِ عشق روٗزنو برقرار، یِہوٚے چھو سٲرٕے دولت۔ کیٛاہ ووٚن خۄدایَن؟ کٕمن برونٛٹھ کنہِ؟ آئے گا، آئے گا۔ سٲری رسول روٗدۍ ونان، آئے گا۔ ابراہیمن ووٚن۔ تٔمۍ تہِ ووٚن آئے گا، مگر ہنا کٔرنَس ایڈ۔ ہاں، کیٛاہ ووٚن مےٚ؟ اَتہِ مےٚ وَنُن، یہِ کوٗتاہ کمال وول نبی چھُ۔ ابراہیمی شخصیت چھِ دَپان، خۄدایا، یہِ گوٚژھ یُن میانہِ ذُریت منٛز۔ مےٚ گٔژھ روزٕنۍ أمِس سۭتۍ نسبت خاص۔ اور خۄدایَن کوٚر یہِ دُعا قبوٗل تہِ۔ توے اوس نبی ونان، سون بابہٕ چھُ ابراہیم۔ اوس نا ونان؟ آ، یہِ اوس دپان، سون بابہٕ چھُ ابراہیم۔ کیازِ ہُتہِ اوس حضوٗرو کوٚرمُت دُعا، یہِ گوٚژھ یُن میانہِ ابراہیم۔ آگے بڑھو۔ لاسٹ پیغمبر کُس آو حضوٗرس برونٛٹھ؟ شاباش۔ حضرت، سارنٕے نبیَن چھُ اَسہِ ایمان اَنُن، مگر شریعت چھِ مانٕنۍ پننِس نبی سٕنٛز۔ تھٲیزیو یاد، سارنٕے نبیَن چھُ اَسہِ ایمان اَنُن، مگر شریعت مانُن۔ فخر کرُن یتھ پٮ۪ٹھ کہِ أسۍ چھِ ٲخری نبی سٕنٛز اُمت۔ آ، تھٲیزیو یاد۔ میانیو بُزرگو، دَپیو کٔمۍ تام ناظم چھِ دَپان، عیٖسٲے، سٲنِس پیغمبر سُنٛد ناو چھُ قرآنس منٛز۔ اللهم صل وسلم على سيدنا محمد وبارك۔ صلى الله عليك يا رسول۔ نیٖروا۔ بس 5 منٹ لگن۔ حبیب، یا حیات النبی، حیات چھُ امت باعث نجات چھُ۔ اللہ صلی اللہ علیک یا رسول۔ بہرحال میانیو عزیزو، حضورس برونٛٹھ ٲخری پیغمبر۔ جواب دِیِو سٲری۔ عیسیٰ ہن کیٛاہ ووٚن؟ باقیو پیغمبر کیٛاہ ووٚن؟ ہاں۔ آئے؟ خلیلن دوٚپ؟ عیسیٰ پیغمبرن دوٚپ، بس انتظار کی گھڑیاں ختم، اب آئے گا، امہِ علاوٕ بیٚیہِ ہن، من بعدی، میرے بعد۔ واہ واہ، یہِ چھُ سورہ صف، قرآن مجید۔ حضور حضرت احمد، چرچہِ وٕچھ کیٛاہ چھُ پیغمبر صٲبٕنۍ۔ عیسیٰ پیغمبر ونان آئے گا، ہُم تہِ روٗدۍ ونان آئے گا، آئے گا، آئے گا، مگر عیسیٰ پیغمبرن رلٲوٕس بیٚیہِ ہن وۄنۍ۔ تٔمۍ کیٛاہ رلٲوٕس؟ من بعدی۔ بس اب میرے بعد ہی آئے گا، اب میرے بعد ہی آئے گا۔ مگر عیسیٰ پیغمبرن کٔر بیٛاکھ عنایت سٲنۍ، دوٚپُن، یأتی من بعدی، وہ میرے بعد آئے گا۔ لیکن بیٚیہِ ہن تہِ ؤنِس، اسمہ احمد، تٔمۍ کوٚر ناو تہِ واضح، دوٚپُن، ان کا نام احمد ہے۔ یا رسول اللہ۔ ناو احمد، تٔمِس چھُ بر لول بٔرِو سا۔ لول، دل پیوٕ وۄنۍ کھولُن، کیونکہ اب جانے کی گھڑی ہے۔ دل کھول کے پڑھیے مصطفیٰ پہ درود انشاءاللہ۔ یہِ زمین گژھِ روزٕنۍ گواہ لولہٕ والٮ۪ن انشاءاللہ۔ یِم درود گژھِ روزٕنۍ اَسہِ گواہ، یہِ مجلس گژھِ روزٕنۍ گواہ۔ یہِ گژھِ سانٮ۪ن گۄناہن ہُنٛد کفارٕ بنُن۔ کمہِ آیہِ پٲٹھۍ کٔرِو پننِس نبیَس لول۔ دَپُس ناو احمد تٔمِس چھُ بر افلاک، بہ محمد علم زمین میں۔ اللہ صلی اللہ علیہ یا رسول اللہ وسلم علیک یا۔ آہا احدس احمدس چھِ میٖم چھِ۔ فرق چھا سا، فرق چھا سا؟ تفصیلس منٛز چھُنہٕ مےٚ اجازت کینٛہہ، مگر مےٚ دِ جلدی جواب۔ فرق چھا سا؟ یِمن کھوٗلِو یِم کن، اگر نہٕ بوزان چھِ، یِمن کٔرِو صفٲیی، ہسا یِم بوزنٲیِو۔ أسۍ چھِنہٕ نبی تہٕ خۄدا اَکَے زانان کینٛہہ۔ أسۍ دَپان احدس احمدس چھِ میٖمٕچ فرق۔ فرق چھا سا؟ وۄنۍ ؤنِو۔ میٖم گوٚو مخلوق، یُس پٲدٕ آو کرنہٕ۔ یُس پٲدٕ گوٚو، سُہ کتہِ گوٚو خۄدا؟ او، خۄدا کٔرِنَے عقل عطا۔ سنہٕ سنہٕ أسۍ ہے میٖلاد مناوان نبیَس۔ أسۍ دَپان نبی چھُ مخلوق، مخلوق گوٚو یُس پٲدٕ آو کرنہٕ۔ یُس پٲدٕ آو کرنہٕ سُہ بنیا خۄدا؟ خۄدا چھُ لم یلد، نہ چھُ زٮ۪وان نہ زاس کانٛہہ۔ سون خۄدا چھُ ماجہِ زوٚو، سون نبی چھُ ماجہِ، سٲنِس نبیَس چھُ موج تہِ، سٲنِس نبیَس چھُ مول تہِ، سٲنِس نبیَس چھِ اولاد تہِ۔ یہِ ہیٚکیٛاہ خۄدا ٲسِتھ؟ مگر ییٖژاہ ژٕ فرق چھُکھ نا تھاوان، سۄ چھے نہٕ۔ یہِ چھُے کُس تام غلط چِپ بران دٮ۪ماغس منٛز۔ واپس یہِ اورٕ، برباد گژھکھ۔ ژےٚ چھے نہٕ پتہ ژٕ کٔمِس مُتعلق چھُکھ بحث کران۔ ژےٚ چھے نہٕ پتہ ژٕ کُس ذات چھُے ہن تولان۔ تباہ برباد گژھکھ، کُنہِ روزکھ نہٕ، کُنہِ لایق روزکھ نہٕ۔ یہِ چھے مجلس امہِ موٗجوٗب، أسۍ چھِ دعوت کران۔ محدث بریلوی چھُے درد کران، دردِ سان دعوت۔ دپان چھِ، ہو، اورٕ یورٕ ژلن والیا، مےٚ ہا چھِ دگ، ژےٚ ییٚلہِ پگاہ جہنم پٮ۪ٹھ دِنی در بۄن دٲرِتھ، مےٚ ہا پیٚیہِ فِکر تَمہِ ساتہٕ۔ اَوَے چھِ أسۍ دَپان، آج لے پناہ، آج مدد مانگ ان سے، آج لے پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر مان گیا۔ ژٕ مانکھ پتہٕ، ژٕ مانکھ تتہِ، مگر تتیُک مانُن چلی نہٕ کینٛہہ۔ ییٚتے برلول نبیَس، مہ تولُن نبی، مہ کر علمِ رسولس وزن۔ ژےٚ چھے نا پَیی یہِ کۄس ذات چھِ؟ ژےٚ ما چھُ ہے بدل کینٛہہ سمجھومُت کہِ نبی چھُ ژےٚ ہیوٗ اِنسانا؟ غلط فہمی چھے، فِکر یہِ چھُے نہٕ تران کینٛہہ۔ احدس میٖم یِتھ نہٕ تھاوکھ خلل یقیٖنس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ شاہ دیٖنس مقام مدیٖنس۔ اکھ نقطہٕ تھٲیِو جلدی یاد، بہٕ پَکہٕ بس کۭژاہ مِنٹ بچے مےٚ۔ پیارے سبحان اللہ۔ ماشاء اللہ، تُہۍ چھِو بڑٕ جُڑِتھ حضوٗرن نِش ذِکرِ سۭتۍ۔ تۄہہِ ما تھکاوٹ؟ مےٚ بیٚیہِ ؤنِو پوٚز۔ بیٚیہِ ہن بوٗزوا؟ دِل کھوٗلِتھ۔ پوٗرا مجمع سبحان اللہ کہہ دے۔ سون عقیٖدٕ چھُ نبی چھُ جسمٲنی مدیٖنس منٛز۔ دپان ہے، تُہۍ دپان چھِو نبی چھُ ہوٚتی، ییٚتی، ہوٚتی، یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ یہِ گوٚو غلط۔ نبی چھُ اکھ، ییٖتیٛاہن جاین کتہِ واتہِ؟ مےٚ دوٚپُس، آفتاب چھُ اکوے، مگر ساسہٕ بٔدٮ۪ن، کرور بٔدٮ۪ن شیٖشن منٛز چھُ لبنہٕ یِوان۔ آفتاب چھُ اکوے۔ یُس یہِ خبرٕ پران چھُ یتھ نیوز روٗمس منٛز، یہِ کٔژ؟ مگر کرور بٔدٮ۪ن موبایلن منٛز چھےٚ یہِ ایٹ اے ٹایم اتھِ یِوان، کتھ تہِ کران، بوزناوان تہِ۔ جواب دِیِو مےٚ سٲری۔ کٔژ چھِ؟ یہِ گوٚو دُنیاہُک طاقت۔ تہٕ میٲنِس نبیَس کیٛاہ کمال آسہِ؟ میٲنِس نبیَس کیٛاہ کمال آسہِ؟ آفتاب چھُ اکوے، مگر کرور بٔدۍ شیٖشہٕ تھٲیِو برونٛہہ کنہِ، یِمن منٛز یہِ اَتھِ کِنہٕ کِہیٖنۍ نہٕ۔ گاش تہِ دی برابر، سبحان اللہ، چمک دمک تہِ دی۔ مےٚ دوٚپ، یہِ گوٚو دُنیاہُک آفتاب، یُس آفتابِ نبوت آسہِ۔ مگر ییٚلہِ ٲیٖنہٕ ہایَکھ یورٕ آفتابس، یہِ گژھِ صاف آسُن۔ اگر یتھ کھے کھٔژمٕژ ٲسٕے، اتہِ یی نہٕ آفتاب اتھِ۔ اوے دوٚپُے عاشقن، مےٚ شاہِ دیٖنس مقام، مگر عاشقن جلوٕ گر چھُ سیٖنس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم۔ اکھ حدیث بوٗزِو جلدی۔ میٲنۍ نبیَن فرموو، ییٚلہِ تُہۍ قبرِ منٛز چھِو میت تھاوان، کیٛاہ؟ بخاری کتاب الجنائزُک حدیث، انس بن مالک کران روایت۔ فرمان، ییٚلہِ تُہۍ میت چھِو کتہِ تھاوان؟ موٗد حظ؟ موٗد۔ ییٚلہِ تُہۍ نیران چھِو، حدیثس پٮ۪ٹھ چھو نا پژھ؟ بخاری حوالہٕ دیُتوٕ مےٚ، یہِ تھٲیِو یاد۔ ییٚلہِ تُہۍ نیران چھِو واپس، یہِ میت چھِ قبرِ منٛز تُہنٛزن یِمن چپنٮ۪ن تہٕ بوٗٹن ہٕنٛز آواز بوزان۔ ترا یاد کٔمِس روٗد حدیث؟ بخاری کتاب الجنائز، انس بن مالک روایت کران۔ دپان، ییٚلہِ تُہۍ میت چھِوٕ قبرِ منٛز تھاوان، تُہۍ چھِو واپس نیران، یہِ چھِ تُہنٛدٮ۪ن چپنٮ۪ن ہٕنٛز، تُہنٛدٮ۪ن بوٗٹن ہٕنٛز، تُہنٛدٮ۪ن نالانٮ۪ن ہٕنٛز۔ یہِ گوٚو عام میت۔ اے خداے، کینٛہہ آو نہٕ سمجھ، کینٛہہ آو نہٕ سمجھ۔ یہِ چھُ عام میت، یہِ چھُ عام میت۔ تو پھر محب العالم کا کیا حال ہوگا؟ پھر غوث اعظم کا کیا عالم ہوگا؟ پھر اہل بیت کا کیا عالم ہوگا؟ پھر صحابہ کا کیا عالم ہوگا؟ پھر ابو بکر کا کیا عالم ہوگا؟ پھر سارے نبیوں کا کیا عالم ہوگا؟ تو پھر ہمارے نبی جو نبیوں کا امام ہے، اس کے سننے کا عالم کیا ہوگا؟ اعلیٰ حضرت دور و نزدیک کے سننے والے وہ کہاں، دور کان لالِ کرامت پہ لاکھوں سلام، کان لالِ کرامت پہ۔ کیا ووٚن عیسیٰ پیغمبر؟ آئے گا۔ مگر أمۍ کیٛاہ ووٚن؟ آیہِ تۄہہِ یہِ؟ سُہ کیٛاہ ووٚن مےٚ؟ من بعدی مطلب؟ کٲشِر پٲٹھۍ ؤنِو۔ مگر بیٚیہِ ہن تہِ ؤنۍ مےٚ۔ تٔمِس چھُو ناو؟ آیہِ تۄہہِ یٲری؟ وۄنۍ ییٚلہِ آو۔ وۄنۍ ییٚلہِ خۄدایَن دوٚپ، پیغمبرو ووٚن، ابراہیمن دوٚپ، میانہِ ذُریت منٛز سوزُن۔ موسیٰ ہن، عیسیٰ ہن دوٚپ، ییٚلہِ وۄنۍ آو، اَسہِ چھا وَنُن آئے گا کِنہٕ آو؟ آیہِ تۄہہِ یٲری؟ اَسہِ کیٛاہ وَنُن؟ أتھۍ چھِ أسۍ دَپان سرکار کی آمد۔ آیہِ تۄہہِ یٲری؟ سٲری نبی دپان، آئے گا، آئے گا، آئے گا۔ مےٚ دیٖتو جواب، یِمن کُن وۄنۍ یہِ نبی بٔنِتھ آو، یِمن کُن وۄنۍ یہِ رحمت للعالمین آو، یتھ اُمتس کُن وۄنۍ خدایہِ شانہِ بوٚڑ نبی سوٗز، ؤنِو، یتھ اُمتس کۭژاہ خوشی گژھِ وۄنۍ آسٕنۍ؟ تٔتھۍ خوشی منٛز چھِ أسۍ ونان، سرکار کی آمد، سردار کی آمد، سرور کی آمد، آقا کی آمد، داتا کی آمد، مولا کی آمد، یاسین کی آمد، طٰہٰ کی آمد۔ ییٚلہِ وۄنۍ یہِ نبی آو، نبی زاو ماجہِ۔ یِمن یِمن نسبت گٔے نبیَس کُن، تِمن میلیو مقام۔ نبی اوسُے چمکدار، یِم یِم وۄنۍ أمِس سۭتۍ جُڑے، تِم تہِ چمکے۔ فاضل بریلوی دپان، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے۔ اے نبی، اے نبی، یِم یِم ژےٚ سۭتۍ جُڑے، تِم چمکے۔ عربہٕ چٮ۪ن ماجن منٛز کۭژاہ ماجہِ، مگر آمنہ جیسی کوئی ماں نہیں ہے۔ دۄد چاونو عربہٕ کٮ۪ن بچن کۭتیاہو، مگر حلیمہ سعدیہ جیسی کوئی ماں نہیں ہے۔ او لوگو، ؤلِو بوٗزِو، یِمن چیٖزن نسبت گٔے نبیَس کُن، تِمن میلیو مقام، تِمن میلیو عزت، تِمن میلیو وقار، تِمن میلے بلندی۔ ؤنِو لا اقسم بهذا۔ سبحان اللہ، ربن دوٚپُس، مےٚ چھُ اَمہِ شہرُک قسم، مےٚ چھُ اَمہِ شہرُک۔ مےٚ دوٚپُس، میانہِ خۄدایہِ، شہرُک قسم کیٛازِ چھُکھ ہاوان؟ یہِ کیٛازِ چھُے ٹوٹھ؟ یہِ کیٛازِ چھُے پسنٛد؟ یہِ مکُک شہر کیٛازِ چھُے پسنٛد؟ دوٚپُن، وانت حل بهذا البلد۔ اے نبی، مکہ کا شہر مجھے اس لیے پسند ہے، تیرے قدم اس کے ساتھ لگ گئے ہیں۔ ہائے ہائے، سبحان اللہ۔ جلدی سے آگے بڑھیے۔ بلالس کُس زانہِ؟ پیغام نِیِو۔ بلالس کُس زانہِ؟ حبشُک روزن وول، سیاہ فام، رنگ نہٕ زیادٕ ٹھیٖک ٹھاک، مگر میرے نبی سے جڑ گیا، مسجد نبوی کا مؤذن بن گیا۔ او لوگو، صحابہ بھی عام شخصیات تھیں، لیکن میرے نبی سے جڑ گئی، صحابہ بن گئے۔ اونچا، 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 سبحان اللہ۔ کیا بن گئے؟ اما صحابہ کمہِ سۭتۍ بنے؟ نمازن نہٕ انکار۔ توجہ، توجہ میری طرف، بیٹھو، بیٹھو۔ نمازن نہٕ انکار، روزن نہٕ انکار، زکاتس نہٕ انکار، معاذ اللہ، حجس نہٕ انکار۔ لیکن میں چیلنج دیتا ہوں، اگر آج 200 ؤرین تہِ کانٛہہ روزدار روزِ، حج کرِ، عبادت، لیکن صحابی نہ بنے گا۔ مےٚ دوٚپ، خدایا، یہِ صحابی بننہٕ خٲطرٕ کیٛاہ شرط؟ دوٚپُن، تم کتنا بھی عبادت گزار بنو گے، لیکن صحابی نہیں بن پاؤ گے۔ خدایا، صحابی کس کو کہتے ہیں؟ کہتے ہیں، صحابی جس نے ایمان کی حالت میں میرے محبوب کا چہرہ دیکھ لیا ہے، صحابی۔ صحابہ وہ صحابہ جن کی ہر صبح عید ہوتی تھی۔ صحابہ وہ صحابہ جن کی ہر صبح عید ہوتی تھی، صبح بھی دید ہوتی تھی، شام بھی عید ہوتی تھی۔ وۄنۍ کٔمۍ بنٲے یِم صحابی؟ نبی صٲبٕنۍ دیٖدار۔ دَپ یَتھ چیٖزَس نسبت گٔے نبیَس کُن، یہِ گوٚو مقام بلند۔ اقبال صٲبن کیٛاہ ووٚنُے؟ وہ دانائے سبل ختم رسل مولائے کل، جس نے غبار راہ کو بخشا فروغ وادی سینا۔ اگر مقام چھُ ژھانڈُن، اگر بلندی چھے ضروٗرت، نبیَس سۭتۍ بناو رشتہٕ۔ یی ووٚن اقبالن، آبروی ما ز نام مصطفیٰ است، در دل مسلم مقام مصطفیٰ است۔ ؤنِو وۄنۍ، صحابی بنا کوئی نبی کی نسبت سے بنا؟ جواب دیتے رہیے۔ صدیق بنا کوئی نبی کی نسبت سے بنا؟ فاروق اعظم کوئی بنا نبی کی؟ عثمان غنی کوئی بنا نبی کی؟ مجھے کہنے دو، حیدر کرار مولا علی کوئی بنا تو نبی کی؟ کہنے دو، بلال کوئی بنا مؤذن تو نبی کی؟ آگے بڑھو، ہم صحابہ کے بھی دیوانے ہیں، مگر نبی کی نسبت کی وجہ سے ان پر دیوانے ہیں، اور ہم اہل بیت کے بھی دیوانے اور وفادار ہیں، کیونکہ وہ نبی کی اہل بیت ہے۔ نعرہ رسالت، عشق محبت۔ اگر اہل بیتن مقام میلیو، یِمن آو وننہٕ اہل بیت، نبی صٲبٕنۍ گرٕ وٲلۍ۔ نسبت وٕچھِو کیٛاہ چھِ۔ یِمن کیٛاہ وننہٕ؟ نہ بڑِ ونوٕ نہٕ کینٛہہ۔ اہل بیت، بیت گوٚو گرٕ، اہل گٔے وٲلے، گرٕ، یا کٲشِر پٲٹھۍ گرٕ وٲلۍ۔ گرٕ کٔمۍ سٕنٛدۍ گرٕ وٲلۍ؟ سبحان اللہ۔ نسبت کیٛاہ چھِ؟ نسبت کیٛاہ چھِ؟ بُنیاد کیٛاہ چھِ؟ دپ اگر یِمن مقام میلیو، صحابن میلیو، اہل بیتن میلیو، اتھ سٲرسٕے چھِ نسبت نبی صٲب۔ بے شک۔ لہذا مےٚ دیٖتو وۄنۍ جواب، یہِ کِژھ نادٲنۍ لا چھِ، کانٛہہ کرِ صحابن محبت مگر اہل بیتن سۭتۍ تھایہِ عداوت۔ اہل بیتن کرِ محبت، صحابہٕ صٲبن سۭتۍ عداوت۔ اے، یہِ کُس معیار چھُے؟ وٕچھ سُنی معیار کیٛاہ چھُ۔ بڑِ، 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 بس بات ختم۔ وٕچھ سُنی معیار کیٛاہ چھُ۔ سُنی معیار چھُ، أسۍ چھِ دۄشوٕنی محبت کران۔ صحابن تہِ کرہوکھ کیٛازِ نہٕ؟ یِم دۄشوے چھِ نبیَس سۭتۍ نسبت تھاوان۔ یِمن دۄشوٕنی چھُ تعلق رسول کریمس سۭتۍ۔ لہذا میانیو عزیزو، پیغام اہل بیت، شان اہل بیت چھِ یِژٕے یِہنٛدِ خٲطرٕ کیٛازِ؟ یِمن مۄنگ خداین، دوٚپُن، "قل لا اسألکم علیہ اجرا الا المودۃ فی القربی۔" او لوگو، اگر تُہۍ یژھان چھِو بدلہٕ دیُن کینٛژھا، اَسہِ چھَنہٕ تُہنٛدِ معاوضٕچ ضروٗرت، بس کٔرِو نبی صٲبنٮ۪ن اہل بیتن سۭتۍ محبت۔ حضورو، تُلۍ یِم دۄشوے کۄچھِ منٛز، دوٚپُس، خدایا، اللہم انی احبہما، بہٕ چھُسے کران یِمن محبت۔ فاحبہما، ژٕ تہِ کر محبت، بیٚیہِ کر تِمن محبت یِم یِمن محبت چھِ کران۔ کمن؟ اہل بیتن۔ ؤنِو سٲری اَکہِ لَٹہِ، کمن؟ ییٚلہِ آیت گٔے نٲزِل قرآن شریٖفس منٛز، انما یرید اللہ لیذہب عنکم الرجس اہل البیت، اے اہل بیت نبی، رب کَرِوٕ پاک تۄہہِ، رب کَرِوٕ۔ ییٚلہِ اَتھس تُہۍ قرآن مجید پٔرِو، ییٚتھس یہِ آیت چھِ، اَتھس چھُ اَمہِ برونٛٹھ نبی صٲبنٮ۪ن گرٕ واجنٮ۪ن ہُنٛد بیان، نبی صٲبنٮ۪ن گرٕ واجنٮ۪ن ہُنٛد بیان، یعنی آیت چھِ اصلی تِمنٕے مُتعلق، نبی صٲبنٮ۪ن گرٕ واجنٮ۪ن مُتعلق۔ اللہ تعالیٰ کَرِوٕ تۄہہِ پاک، کیٛازِ اَمہِ برونٛٹھ چھُ تِمنٕے ہُنٛد سورُے بیان اَتھ قرآن پاک کِس آیتس منٛز۔ اَمہِ پتہٕ چھُ رب دَپان یِمن، رب کَرِوٕ پاک وۄنۍ تۄہہِ، اے اہلِ بیت، پوٗرٕ پاک کَرِوٕ تۄہہِ، دوٗر کَرِ تۄہہِ نِش تمام گندگی۔ یُتھُے یِم آیت گٔے نٲزِل، نبی کریٖمن اوٚن علی، فاطمہ، حسن، حسین، پٮ۪ٹھۍ کِنۍ أنِن ژادر تہٕ یہِ ترٛٲوٕن سارنٕے پٮ۪ٹھ۔ دوٚپُن، میانہِ خدایا، یِم تہِ چھِ اہلِ بیت۔ مگر اتھ حدیثس چھِ روایت کران عائشہ صدیقہ۔ اکھ طبقہٕ چھُ عائشہ صدیقس تہِ بُرٕ بل ونان، مگر عائشہ صدیقس کوتاہ اوسمُت اہلِ بیتن ہُنٛد محبت۔ اتھ حدیثس کران روایت سۭتۍ۔ دپان، نبیَن تھٲو یِمن ژادر ژۄشوٕنی پٮ۪ٹھٕ، حسن، حسین، علی تہٕ فاطمہ۔ کیازِ تھٲونکھ ژادر؟ نبی ٲسۍ زانان آیت گٔے نٲزِل گرٕ واجنٮ۪ن مُتعلق۔ اگر نہٕ بہٕ یِم دٲخل کرکھ اہلِ بیتن منٛز، یِمن مانہِ نہٕ اہلِ بیت کٕہٕنۍ۔ کیازِ قرآنس منٛز چھُ ذِکر ازواج مطہراتن ہُنٛد، لہذا یِہُنٛد ذِکر یی نہٕ اہلِ بیتن منٛز کرنہٕ۔ یہِ دیُت اللہ تعالیٰ ہن پننِس نبیَس اختیار، ییٚلہِ کہِ زن اہلِ بیت کرے ہُم دٲخل، مگر میٲنۍ نبیَن دوٚپُس، خدایا، یِم تہِ چھِ اہلِ بیت وۄنۍ۔ تہٕ ؤنِو وۄنۍ، یِمن کتہِ میلیو یہِ شان وۄنۍ؟ یِہنٛز عظمت کتہِ میلے وۄنۍ؟ سبحان اللہ۔ تہٕ یِہنٛز چھِ الگ الگ شان، الگ الگ فضیلت، الگ الگ چھِ شان، فضیلت، کمال۔ تہٕ لہذا یِم سٲری چیٖز وٕنکیٚس مختصر وقتس منٛز بیان کرُن چھُ کارِ دارت کتھ، لیکن لاسٹ گُزٲرِش چھم یِہے، پننِس نبیَس سۭتۍ بنٲیِو تعلق، پننِس نبی سٕنٛدۍ کامل غلام بٔنِو، رنگ کھٲلِو پننٮ۪ن وجوٗدن رسول کریٖمن ہُنٛد۔ اللہ تعالیٰ بچٲیِن، بے حیائی مہ بٔنِو، بدکار مہ بٔنِو، شراب مہ چیٚیِو، نشہٕ مہ کٔرِو، امہِ سۭتۍ چھو زندگی برباد تہٕ آخرت تہِ برباد۔ پنُن نبی للنٲیہُن، أمِس سۭتۍ تھٲیِو پنُن تعلق محبتُک انشاءاللہ۔ بہٕ کرٕ گُزٲرِش نیران نیران، چوٗنٛکہِ نٮ۪مازِ ہُنٛد وقت ووت اَسہِ، أسۍ پرو زٕ بند۔